السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، آز برونٛہہ کینٛہہ دۄہ گٔیو کشمیٖرس منٛز اکھ حٲران کرن وول واقعہ آیو پیش، یتھ منٛز زن اکھ نفر اوس پنٕنۍ خاندارِنۍ تہٕ بیٚیہِ شُرۍ ترٛےٚ ترٲیِتھ بیٚیِس أکِس زنہِ سۭتۍ ژلان، تہٕ ییٚمِس زنہِ سۭتۍ سُہ ژلان اوس، تٔمِس زنہِ تہِ ٲسۍ پنٕنۍ شُرۍ تہٕ سۄ زٔنۍ تہِ ٲس پنٕنۍ شُرۍ ترٲیِتھ أمِس نفرس سۭتۍ ژٔجمٕژ۔ وٕنکیٚس چھِ امے واقعُک اکھ نوٚو اپڈیٹ آمُت برونٛہہ کُنتھ۔ سُہ اپڈیٹ تہِ ونو تۄہہِ بہٕ، بیٚیہِ چھِ امہِ واقعٕچ نٔو اکھ ویڈیو کلپ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز تیزی سان وائرل چلان۔ سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو انٛدس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو یتھ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ 20 نومبر کو اٹھتا ہے، جس کے آگے دو بچے ہیں، یہ ہونہار بچے ہیں، یہ دیکھیے آپ، ہونہار بچے دو۔ 12 نومبر کو آصف احمد بٹ، آصف احمد بٹ اس کا خاوند تین بچوں کی ماں کے ساتھ فرار ہوتا ہے، اس کو بھگا کے لیتا ہے راجستھان۔ اور آج اس بہن کو انصاف ملا، کیونکہ یہ بہن اب کپوارہ پولیس کو شکریہ کرنے کے لیے یہاں آئی ہے۔ اس کو آج انصاف ملا ہے اور اب یہ جسٹس چاہتی ہے۔ اب اس کی مانگ کیا ہے، کیونکہ ابھی تھانے سے باہر آئی، کیا کچھ اس کے مطالبے ہیں، وہ میں ان سے جاننے کی کوشش کروں گا۔ ایسے واقعات ہو کیا رہے ہیں کہ اس کا خاوند، جس کے آلریڈی دو بچے ہیں، ایک لڑکا ہے، ایک لڑکی ہے، اور خوبصورت بچے ہیں، خوبصورت وائف ہے، اور وہ خاوند جو ہے، اس نے ڈونی واری لولاب کی کسی خاتون کو، جس کا نام گلشنہ ہے، جس کے آلریڈی تین بچے ہیں، اس کو اغوا کر کے لے لیا۔ اور آج پولیس نے بہت بڑا کام کیا۔ کپوارہ پولیس نے راجستھان سے ان کو ٹریس آؤٹ کیا۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ یہِ نفر چھُ أمِس زنہِ سۭتۍ اوسمُت ووتمُت ژلان ژلان راجستھان، تہٕ ایپرِشیٹ چھِ أسۍ کران جموں کشمیر پُلیٖسَس، یِمو زن أمِس بیٚنہِ انصاف دیُت تہٕ سُہ نفر اوٚنُکھ واپس راجستھان پٮ۪ٹھ رٔٹِتھ۔ دوستو، تُہۍ ؤنۍزیو اَسہِ کمنٹن منٛز ضروٗر یِتھٮ۪ن نفرن ہٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن، تاکہِ دُبارٕ کرِ نہٕ کانٛہہ تہِ نفر یِژھ غلطی۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتُے تام۔ تُہۍ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔